ہوکس بوکس پیش کرتا ہے۔ معاشرٕ چھُ مُختٔلِف پس منظرس سۭتۍ تعلق تھاون وٲلۍ لوٗکن پؠٹھ مشتمل، یتھ کٔنۍ مُختٔلِف جنس، زبانہٕ، مذہبی عقائد، نسل، سماجی و اقتصادی حیثیت، طرز زندگی، معذوری ہٕنٛز ڈگری، عمر وغیرہ۔ اگر أسۍ اکھ أکس شامل کرتے ہیں، قبول کرتے ہیں، احترام کرتے ہیں، تعریف کرتے ہیں، تہٕ اکھ أکس سۭتۍ منصفانہ سلوک کٔرتھ، تیٚلہِ چھُ پرٛؠتھ کٲنٛسہِ سماجی ترقی منٛز حصہٕ نِنُک، پنٕنۍ طاقتن استعمال کرنُک موقعہٕ، تہٕ اکھ متنوع تہٕ شمولیتی معاشرٕ بناونس منٛز مدد کرنُک موقعہٕ۔ انسٲنی حقوقُک عالمگیر اعلامیہ چھُ ونان زِ تمام انسان چھِ آزاد تہٕ وقار تہٕ حقوقن منٛز برابر پٲدٕ گژھان۔ پرٛؠتھ کانٛہہ چھُ اتھ منٛز دِنہٕ آمٕتۍ تمام حقوقن تہٕ آزادین ہُنٛد حقدار۔ یہِ چھُ اکھ متنوع تہٕ شمولیتی معاشرٕچ اکھ بنیٲدی قدر۔ اکھ متنوع تہٕ شمولیتی معاشرٕ ہیٚکہِ مثبت فٲیدٕ حٲصِل کٔرِتھ۔ دوٚیِمہِ عالمی جنگو کٔر لوٗکن انسٲنی حقوقن نظر انداز کرنہٕ تہٕ اقلیتن ختم کرنہٕ کین المیہن نِش آگاہ تہٕ تِم کٔرٕکھ اکھ متنوع تہٕ شمولیتی معاشرٕ بناونٕچ اہمیت سمجھنس پؠٹھ مجبور۔ أکِس متنوع تہٕ شمولیتی معاشرس منٛز ہیٚکہِ پرٛؠتھ نفر پنٕنۍ صلاحیتہٕ استعمال کٔرِتھ، وابستگی ہُنٛد احساس پٲدٕ کٔرِتھ، تہٕ اکھ أکِس سۭتۍ بہتر رابطہ تہٕ سمجھ حٲصِل کٔرِتھ۔ اَمہِ سۭتۍ میلہِ غلط فہمی تہٕ تنازعات کم کرنس تہٕ سماجی ہم آہنگی فروغ دِنس منٛز مدد۔ دوٚیمہِ طرفہٕ، معاشرٕ کَرِ مُختٔلِف لوٗکن ہٕنٛز رائے جذب، ییٚمہِ سۭتۍ فردن مسائل حل کرنہٕ خٲطرٕ مُختٔلِف نقطہ نظر سۭتۍ سونٛچنس منٛز مدد میلہِ۔ متنوع مہارتہٕ تہٕ آراء ہیٚکن تخلیقی صلاحیتن تہٕ مسابقت بڑاونس منٛز مدد کٔرِتھ، یُس سماجی ترقی ہُنٛد محرک قوت تہِ چھُ۔ اکھ متنوع تہٕ شمولیتی معاشرس کِتھ کٔنۍ یِیہِ فروغ دِنہٕ؟ اکھ شمولیتی معاشرٕچ ترقی چھِ اکھ مسلسل عمل۔ مُختٔلِف پس منظرس سۭتۍ تعلق تھاون وٲلۍ لوٗکھ ہیٚکن ضروٗری وسائلن تام رسائی حٲصِل کٔرِتھ تاکہ تِم ہیٚکن اکھ مہذب زندگی گُزٲرِتھ، بنیٲدی حقوقن سۭتۍ لطف اندوز گٔژھِتھ، سماجی، ثقافتی، معاشی تہٕ سیاسی سرگرمین منٛز حصہٕ نِتھ ہیٚکن تہٕ فیصلہ سازی ہٕنٛدِس عملس منٛز حصہٕ نِتھ، تاکہ یہِ یقینی بناونہٕ خٲطرٕ زِ تِہنٛز زندگی تہٕ فلاح و بہبود گژھِ تِہنٛدِس معاشرس منٛز قابل قبول معیارس تام وٲتِتھ۔ ذٲتی سطحس پؠٹھ، ییٚلہِ أسۍ مُختٔلِف پس منظرس سۭتۍ تعلق تھاون وٲلۍ لوٗکن تہٕ متنوع ضروریاتن سۭتۍ ہم آہنگی پٲدٕ کران چھِ، تیٚلہِ ہیٚکون أسۍ ذاتی کتھ باتھ تہٕ مواصلات کہِ ذٔریعہٕ دوٚیمٮ۪ن سمجھِتھ۔ أسۍ ہیٚکو باقین شامل کرُن تہٕ قبول کرُن، اختلافن ہٕنٛز قدر کرُن، تہٕ روزمرہ عملی زندگی منٛز باقین ہُنٛد احترام تہٕ دیکھ بھال کرنُک مظاہرٕ کرُن ہیٚچھِتھ۔ یہِ کرنہٕ سۭتۍ چھِ أسۍ مشترکہ بنیاد تلاش کران، اختلافات تسلیم کران۔ أسۍ سٲری چھِ أکسٕے آسمانس روزان تہٕ بہتر زندگی باپتھ کوشش کران۔ نظام تہٕ پالیسی سطح پر چھِ شمولیتی تہٕ دیکھ بھال کرن وول نظام تہٕ پالیسیہِ اکھ متنوع تہٕ شمولیتی معاشرٕ خٲطرٕ اکھ اہم بنیاد۔ پالیسیہِ تہٕ خدمات کرن مُختٔلِف لوٗکن ہٕنٛز ضروریات پوٗرٕ تہٕ پرٛؠتھ کٲنٛسہِ میلہِ تعلیم، رہائش، صحت دیکھ بھال تہٕ سماجی بہبود ہیوٗ عوامی خدماتن سۭتۍ فٲیدٕ تُلنُک مساوی موقعہٕ۔ عوامٕچ اجتماعی تفہیم تہٕ تعاونس سۭتۍ ہیٚکو پرٛؠتھ کٲنٛسہِ سٕنٛدِ بنیٲدی حقوقن ہٕنٛز ضمانت دِتھ۔ اَمی وقتہٕ جنوبی۔